اعوذ باللہ، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھیو بچو۔ أسۍ پرو آز فِفتُک میتھ۔ یتھ منٛز چھُ اسہِ آز فیکٹٲرٕس پرٕنۍ۔ فیکٹٲرٕس، FACTORS۔ أسۍ نِمو 16۔ أسۍ وٕچھو 16 کَمیُک فیکٹر چھُ۔ وٕچھِو حظ، أسۍ چھِ وَنان گۄڈٕنیتھٕے 16 ہسا گوٚو 16 اِنٹوٗ 1 is equal to 16۔ گوٚو 1 چھُ اَسہِ 16ُک فیکٹر اَکھ۔ یِتھَے کٔنۍ چھُ اَسہِ 2 نِمو أسۍ، 2 اِنٹوٗ 8 is equal to گوٚو 16، گوٚو 2 تہِ چھُ اَسہِ فیکٹر۔ یِتھَے کٔنۍ نہٕ اَسہِ 3 نہٕ کینٛہہ، 4 نِمو أسۍ، 4 4s are 16، تَمیُک مطلب گوٚو 4 تہِ چھُ اَسہِ اَمیُک فیکٹر۔ وۄنۍ نِمو أسۍ 8، 8 into 2 is equal to 16، تَمیُک مطلب گوٚو 8 تہِ چھُ اَسہِ اَمیُک فیکٹر۔ تَمیُک مطلب گوٚو 16، تَمیُک مطلب گوٚو 8 تہِ چھُ اَسہِ اَمیُک فیکٹر، بیٚیہِ چھُ اَسہِ 16 اَمیُک فیکٹر۔ گوٚو أسۍ وَنو، 16 فیکٹر چھُ اَکھ 1، بیٚیہِ چھُ 2، بیٚیہِ چھُ 4، بیٚیہِ چھُ 8، بیٚیہِ چھُ 16۔ یِتھَے کٔنۍ چھُ اَسہِ 28ُک فیکٹر کَڑُن۔ 28ُک فیکٹر گوٚبریو۔ وٕچھ سا گوٚبریو، 28 وَنو أسۍ گۄڈٕنیتھٕے، 28 into 1 is equal to 28۔ گوٚو is equal to 1 چھُ اَسہِ اَکھ فیکٹر اَمیُک۔ بیٛاکھ چھُ اَسہِ 2، 2 وٕچھو، 2 اِنٹوٗ 2، 2 14s are، 2 2s are، 2 4s are 8، 2 1s are 2، گوٚو 2 گوٚو اَسہِ اَمیُک فیکٹر۔ 3 آسہِ نہٕ کینٛہہ، 4 آسہِ اَمیُک فیکٹر۔ 4 اِنٹوٗ 4، 4 7s are 28۔ تَمیُک مطلب گوٚو 4 تہِ چھُ اَمیُک فیکٹر اَسہِ۔ اچھا، یِتھَے کٔنۍ چھُ 7 اِنٹوٗ 4، گوٚو 7 تہِ چھُ 24، تَمیُک مطلب 7 تہِ چھُ اَسہِ اَمیُک فیکٹر۔ تَمیُک مطلب گوٚو 14 into 2 is equal to 28، گوٚو 14 تہِ چھُ اَسہِ اَمیُک فیکٹر۔ یِتھَے کٔنۍ چھُ اَسہِ 14، 28، 1 into 28 is equal to گوٚوس 1 تہِ اَسہِ فیکٹر۔ یِتھَے کٔنۍ 28 اِنٹوٗ 1 is equal 28۔ گوٚو اَسہِ گوٚو 16ٕکۍ فیکٹٲرٕس۔ گوٚو 28ٕکۍ فیکٹٲرٕس آر، اَکھ چھُ اَسہِ 1، بیٚیہِ چھُ اَسہِ 2، بیٚیہِ چھُ اَسہِ 4، بیٚیہِ چھُ اَسہِ 7، بیٚیہِ چھُ اَسہِ 14، بیٚیہِ چھُ اَسہِ 28۔ یِم گٔے 28ٕکۍ فیکٹٲرٕس۔ یِتھَے کٔنۍ چھُ اَسہِ 52، گوٚبریو، 52 فیکٹٲرٕس چھِ اَسہِ کَڑٕنۍ، FACTORS۔ تَمیُک مطلب گوٚو 52 فیکٹٲرٕس کٕم کٕم آسَن؟ 52 فیکٹٲرٕس، 52، 54، سوری، 54 فیکٹٲرٕس چھِ اَسہِ کَڑٕنۍ۔ تَمیُک مطلب گوٚو 54ُک آسہِ 51 ضربِ 54، گوٚوس 54۔ اَمیُک مطلب گوٚو 1 گوٚو اَسہِ اَمیُک فیکٹر۔ یِتھَے کٔنۍ چھُ 2، 2 2s are 4، 2 7s are، گوٚو 2، گوٚو 2 تہِ چھُ اَمیُک فیکٹر۔ اچھا، یِتھَے کٔنۍ چھُ 4، 4 اِنٹوٗ 6s are 4، 6s are 24 زاے حٲصِل، 4 1s are 4، نہ، 4 تہِ آسہِ۔ 4 داے 4، 4 گرِ 4، 4 12 48، 4 13 52، 4 14 56، گوٚو 14 چھُ۔ 4 13 52، 4 گوٚو فیکٹر۔ نہ، نہ، 4 چھُنہٕ اَمیُک کِہیٖنۍ۔ اَمیُک چھُ 3۔ 3، 3 داے 3، 3، 3 اِکایا 3، اَتہِ بچاو اَکھ۔ 3 1s are 3، اَتہِ بچے 2، 3 7، 3 8 24۔ 3 18s are 54۔ گوٚو 3 تہِ چھُ۔ یِتھَے کٔنۍ چھُ 3، 7 چھُ، 6 چھُ۔ 6 چھُ، 6 7 12، 6 8 48، 6 9 54، 6 9 54۔ اَہَن حظ، 6 9 54، یِتھَے کٔنۍ 9، 9 3 27، 9 4 36، 9 5 45، 9 6 54، 9 6 54۔ 9 6 54 گوٚو 18، 18 3s are، 3 اَٹھے 24، اَکھ آو حٲصِل، زٕ آے حٲصِل، 3 کَرِ ترٛےٚ، تہٕ زٕ گٔے پانٛژھ۔ گوٚو یِتھَے کٔنۍ 27 چھُ، 27 اِنٹوٗ 2، 2 سۭتۍ، 2 سۭتۍ 14، اَکھ آو حٲصِل، 2 دوٗنہِ 4 تہٕ گٔے 5۔ یِتھَے کٔنۍ چھُ 54 اِنٹوٗ 1۔ گوٚو اَسہِ چھُ 54ٕکۍ فیکٹٲرٕس، 54ٕکۍ فیکٹٲرٕس آر، اَکھ گوٚوس 1، بیٚیہِ گوٚوس 2، بیٚیہِ گوٚوس 3، بیٚیہِ گوٚوس 6، بیٚیہِ گوٚوس 9، بیٚیہِ گوٚوس 18، بیٚیہِ گوٚوس 27، بیٚیہِ گوٚوس 54۔ یِم گٔے فیکٹٲرٕس۔ آز گوٚو یُتُے، صُبحَس کَرو اِنشاءاللہ بیٚیہِ کینٛہہ۔ باقٕے وَسَلام۔